السلام علیکم، آج دمو أس زون ایگریکلچر زون بیروا پیٹھ اک اہم انفارمیشن زمیندارن کیا زمیندار ام سات محنت چھ وریس کران وری پتہ چھ لننک ٹائم آسان ام سات پروڈیوس نیران پتہ چھ ام سند آمدنی صحیح گسان تو کن سات چھ اس یہ ایگریکلچر چھ یہ چھ مونسونس پیٹھ ڈپینڈ ویدر کنڈیشنس پہ ڈپینڈ کن سات چھ زمیندارس تس ناگہانی آفت یوان نیچرل کانہ تیوت پرابلم چھس گژھان یتھ مز ہیل سٹرام چھ گژھان یا ڈراٹ چھ گژھان ڈرائی سپیل چھ گژھان ڈزیز پیسٹ چھ لگان امہ خاطر این گورمنٹن اکھ سکیم یتھ ونان چھ اس پردھان منتری فصل بیما یوجنا پردھان منتری فصل بیما یوجنا چھ یہ چھ امس زمیندارس رسک کور کیاز ام سند ام سات امس ہاروسٹنگ ٹائم ام سات گژھنا امس نا امیدی گژھن کی ات ہسا لج بیمار یا خوشک سالی گئی یا کان خدا دینا یا ڈوٹ پیو یا سہلاب کھوت تو ام سات امس فصل گژھان خراب امس چھ بچارس فائدہ یوان کی امی موجوب کر گورمنٹن اک سکیم اک لانچ یت ونان چھ اس پردھان منتری فصل بیما یوجنا یا ایگریکلچرس مز کرنے امپلیمنٹ کیچن کراپن مز کی کراپ یت مجھے دان رائس کراپ یا یت مجھے میز کراپ تم چھ خریفس مز پتہ ربیس مز اک مین کراپ یت آئل سیڈ آئل سیڈ کراپ یت ضروری کیا واس ایریاس پہ گھنٹہ آئل سیڈ بہ کر ونکین زمیندار اک چیز گزارش آئل سیڈس پنس کرو انشورنس یت پہ انسان انشورنس پانس کر تہ روزو رسک کور آئل سیڈس ضروری ام موجوب انشورنس ات کم پریمیم فارمرس پریمیم ات زیادہ سے زیادہ ساڑ ست روپیے اس مانو ژتجی روپیے ژتجہن روپین تام ساڑ ست ٹو ارترہن روپین تام ات فارمرس پریمیم اکس کنالس برن اکس کنالس ساڑ ست روپیے امس ترن ژوش شیت ترہ روپیے واپس اگر خدا دی نجات پگہ ڈزیز لج یا کان بیمار یا کان ڈوٹ یا سہلاب کھوت کان تہ ناگہانی آفت آئہ امس ترن ژوش شیت ترہ روپیے ست ترہ روپیے چھ امس ونکینس برنہ ست ترہ روپیے گو نہ کہین اس زمیندار ونکینس گزارش کران کیا ات آئل سیڈ خاطر اس تہ یہ تل گوگل چھو زمینس مز وومت ات کریو انشورنس ساڑ ست ترہ روپیے بریو ایگریکلچر دفترس پہ گھو یا تھی گھو کن نیرسٹ اس خدمت سینٹر تتھ ہوں گھت یا بینک برانچس پہ گھو ات کارنر تھمت ان کارنرن پہ ہوں تھی یہ انشورنس کرت اگر تھی کنسرن ایگریکلچر زون تت ہوں گھت مے ونکس برہ کن زمیندار ان کور مے انشورنس پانچن پانچن شین شین کنالن تم رٹسن پہ تو سارے زمیندارن سترہ روپیے سے کرو پن کراپ انشور تھی روزو رسک کور نش بچت باقی شکریہ اللہ حافظ.